مسلمانو بہٕ چھُس وٕچھان وٕنکٮ۪ن کہِ ہر طرفہٕ چھِ مُشکِلات. یہِ مُشکِلات اگر وٕچھو اِنشاء اللہ پَران تہِ چھُ بوٗزمُت تہِ چھُ کہِ کینٛہہ چیٖز چھِ اِنسانَن ہِنٛدۍ اعمال آسان کہِ اللہ تعالیٰ ییٚلہِ کُنہِ قومَس آزمٲیِش منٛز ترٛاوان چھُ، ییٚلہِ گۄناہ حد ڈَلَن، ییٚلہِ نافرمٲنی گژھِ، ییٚلہِ بے حیٲیی عام گژھِ، اللہ تعالیٰ سٕنٛز رحمت چھِ پَتھ روزان، اللہ تعالیٰ سُنٛد عذاب چھُ یِوان. عذابَس چھِ واریاہ قٕسٕم. اَکھ عذاب گوٚو قحط وَتھِ، خۄشِک سٲلی گژھِ، خۄداے سُنٛد کانٛہہ عذاب یی. مگر اَتھ عذابَس کیٛاہ علاج چھُ؟ اَتھ عذابَس چھُ دُعا علاج کہِ أسۍ شیرو پَنٕنۍ پان، پنٛنٮ۪ن پانَن منٛز کَرو سُدھار، پَنٕنۍ اعمال کَرو دُرُست. تَمہِ خٲطرٕ چھُ لٲزِمَن اَسہِ پٮ۪ٹھ یہِ کہِ أسۍ کَرو پنٛنٮ۪ن جایَن پَنُن احتِساب. أسۍ کَتٮ۪تھ چھِ کھڑا؟ اِنسانَس سُنٛد بہتریٖن احتِساب ہیٚکہِ نہٕ بیٛاکھ کٔرِتھ کینٛہہ، سُہ ہیٚکہِ احتِساب بہتریٖن کٔرِتھ پنٛنِس پانَس پانَے. موسمی حالات تہِ چھُو تُہۍ وٕچھان، کۭتیٛاہ شِدتٕچ گرمی چھِ، آبٕچ کٔمی گٔے، باقٕے چَنہٕ آبٕچ کٔمی گٔے، زراعتَس منٛز گٔے کٔمی. اللہ تعالیٰ ٲس آز ٲسۍ بَنان ماہرینہِ موسمیات ٲسۍ وَنان کہِ ہے خبر آز تہِ ما پیٚیہِ روٗد، کینٛہہ بہتری تہِ ما گژھِ، مگر آثار چھِنہٕ تِم باسان کینٛہہ. مگر یہِ چھے ذاتہِ پاے کہِ حضرتی اللہ، تِکیٛازِ ٲخٕر کار سختی وِزِ آسٲنی کَرَن وول چھُ فقط ذاتہِ پاے کہِ حضرتِ اللہ. أسۍ دِمو تٔمۍسٕے آلو اِنشاء اللہ. آز چھُ یہِ منٛگان، پردِگارا رحمتِ باران، رحمتِ باران، رحمتِ باران. اَتھ تھوٚد تُلِتھ منٛگیوٗس، اللهم اسقنا غیثا مغیثا مریعا مریعا نافعا غیر ضار عاجلا غیر عجل. یا اللہ، اَتھٕ تھوٚد تُلِو، آز چھی منٛگان، پردِگارا اَسہِ پٮ۪ٹھ کَر نٲزِل رحمتِ باران، اَسہِ پٮ۪ٹھ کَر نٲزِل آغا سُہ رحمتِ باران یُس پوٗرٕ پوٗرٕ آسہِ، یُس پوٗرٕ یا اللہ سُہ رحمتِ باران یُس اَسہِ نفع دی، یُس اَسہِ فٲیدٕ دی، نہ کہِ سُہ باران یُس اَسہِ نۄقصان واتنایہِ، یُس اَسہِ نۄقصان واتنایہِ. آغا آز چھُ سا یہِ منٛگان، پردِگارا یہِ رحمتِ باران کَر جلد نٲزِل، جلد نٲزِل. تَلہٕ حظ تُلِو سٲری اَتھ توٚت، اللهم اسقنا غیاثا مغیثا مریعا مریعا نافعا غیر ضار عاجلا غیر اجل. اسمع واستجب، اسمع واستجب. تُہۍ چھِو وٕچھان کہِ یُس زَن وٕنکٮ۪ن گرمہٕ کراے چھِ، سخت ترین شِدتُک موسم چھُ، گرمی چھِ، مگر اکثر و بیشتر چھِ یہِ شِکایت تہِ واتان کہِ ہے آب حظ چھُنہٕ، بِجلی حظ چھَنہٕ. تہِ چھُ مےٚ باسان افسوسُک مقام کہِ وَندَس منٛز گٔیے چلو بِجلی اَسہِ تسلی، مگر رٮ۪تہٕ کالہِ منٛز ٲس توتہِ بِجلی آسان، مگر وۄنۍ چھِ أسۍ اَمہِ نِش تہِ یِوان محروٗم کَرنہٕ. یہِ کوٗتاہ افسوسُک مقام چھُ کہِ بار بار یوٗتاہ ٹیرِف، یوٗتاہ فیٖس کھٲلۍ کھٲلۍ تہِ چھَنہٕ بِجلی آسان تِتھ کٔنۍ کینٛہہ یِتھ کٔنۍ آسٕنۍ گٔژھ. وَندُک حال وٕچھ اَسہِ، رٮ۪تہٕ کالُک حال چھِ وٕنکٮ۪ن وٕچھان. أسۍ حکوٗمتَس وَنان کہِ تِہنٛز ذِمہٕ دٲری، یہِ ذِمہٕ دٲری کٔرِنۍ تِم پوٗرٕ. اگر صارفیٖن بِجلی فیٖس دِوان چھِ، یہِ چھُ حکوٗمتُک فرض بَنان کہِ تِم کَرَن مُہیا بِجلی، ییٚمہِ سۭتۍ کہِ کَم سے کَم لُکَن کینٛہہ راحت واتہِ، کینٛہہ سہوٗلیت واتہِ. یِتھَے کٔنۍ چھُ آبُک مَسلہٕ، واریاہَن جایَن پٮ۪ٹھ چھِ شِکایات واتان کہِ ہے آب حظ چھُنہٕ کینٛہہ، آبَس منٛز حظ گٔے کٔمی. یہِ چھُ بہرحال بُنیٲدی حکوٗمتُک نِظام، یُس أسۍ وَنو کہِ کُنہِ نَتہٕ کُنہِ جایہِ چھُ فیل گوٚمُت، یِم چھِنہٕ واتان تِتھ کٔنۍ کینٛہہ یِتھ کٔنۍ تِمَن واتُن پَزِ. بہٕ تہِ چھُ وۄنۍ اِنشاء اللہ محرمٕکۍ
یہ مقدس ایام تو شروع گسن وی اس تھو توقع یہ میرے یہ انتظامیہ نش کہ کم سے کم یہ بنیادی سہولیات ونکن مسلمانن خاطر تت کن دین دن توجہ یت کن تم باقی معاملات کن پور ایڈمنسٹریشن ہیر پیٹ بن تام تت کن توجہ دیوان تو یہ بچن ایام مز کیا دن توجہ تت کن یہ زن بنیادی ضروریات یت کن لوکن ہز تم ضروریات گسن پور ان کرنے انشاءاللہ.